وۄنۍ کرو سُہ امام یاد، ییٚمِس نہٕ جماعتٕے ٲس۔ روزِ جمعہ، عاشورہ تہِ اوس روزِ جمعہ۔ وۄدار تھوٚد وۄتھکھ نا عباس بایو۔ نماز پرہو بایو۔ بہٕ چھُس نا تنہا امام بایو۔ بس تنہا روٗدسَے میانہِ دپان۔ خداوندیٖنو کر رحم، ضلعۂ غم حسین، پتھر بِہِتھ۔ اے بابا، سُہ وتہِ تتھ روزنس۔ اَسہِ نہ اوس نہٕ یہِ عادت، اَسہِ نہ اوس نہٕ یہِ عادت۔ اگر وَتھِ ہے تہٕ کانٛہہ مُتمِت اوس دِوان، اگر وَتھِ ہے تہٕ کانٛہہ وَدان اوس، تی کٔرِو، تی بس۔ تماشہٕ نہٕ، تماشہٕ نہٕ۔ مےٚ ووٚن، یہِ چھُ تۄہہِ عنایت کٔرمٕژ حضرت زہرا۔ گوٚو امام غمگیٖن، تا پیشِ آیس جماعت، غمگیٖن گوٚو امام۔ دوٚپُن، اَتہِ نَے چھُنہٕ تھوٚدُے کانٛہہ۔ امامن کیٛاہ کوٚر؟ قد قامت الصلاۃ۔ تۄہہِ چھُوا جماعت پٔرمٕژ؟ ییٚلہِ امام کٔرِو قد قامت الصلاۃ، اَتہِ چھِنہ سٲری تھوٚد وۄتھان؟ امامس ووٚن نہٕ کٕہٕنۍ، حضرت عباس امام۔ اجلاس۔ گوٚو۔ سیٖنہٕ وایہِ سۭتۍ دیٖزِ وَدٕ۔ سیٖنہٕ وایہِ سۭتۍ۔ طوٗفانہِ کَنہِ کورِ وٲلۍ وٕچھ یہِ۔ کیٛاہ طوٗفان، تُہۍ بِہِو نا پتھر۔ علی اصغر چودھری۔ پتہٕ وٕچھ تَمہِ سۭتۍ۔ کیٛاہ طوٗفان، کیٛاہ طوٗفان۔ کَنہِ کورِ وٲلۍ۔ پتھر بِہِو۔ اے حضرت قاسم چودھری، یِم گژھن سٲری بوزٕنۍ۔ کَنہِ کورِ وٲلۍ وٕچھ یہِ طوٗفان۔ کیٛاہ طوٗفان؟ تس مہراز مٲرِتھ۔ پتہٕ کیٛاہ چھُس بہٕ وَنان؟ آیس کوٗر۔ اللهم صل على